تمام یار دوستن بیٚیہِ اَکہِ لَٹہِ میانہِ طرفہٕ سلام، السلام علیکم۔ دوستو، بیٚیہِ اَکہِ لَٹہِ تُہنٛدِس خدمتس منٛز حفیظ اللہ حٲضِر۔ تہٕ بیٛاکھ اکھ دٔلیٖل بوے تۄہہِ برونٛٹھ کنہِ بوزنایہِ آزٕ۔ ایٖماندٲری چھِ اکھ الگ چیٖزا اکھ۔ میانیو دوستو، یۄس یہِ ایٖماندٲری چھِ، کانٛہہ تہِ کار یُس کٔرِو، سُہ کٔرِو ایٖماندٲری سۭتۍ۔ تہٕ تَتھ چھُ پروردگار تہِ ساتھ دِوان، ییٚلہِ تُہۍ ایٖماندٲری سۭتۍ کٔرِو۔ تہٕ اگرے بے ایٖمٲنی ژھٲنٛڈوٕ، تۄہہِ سۭتۍ کَرِ ہر کانٛہہ بے ایٖمٲنی، تہٕ پروردگار تہِ دِیِو نہٕ تۄہہِ ساتھ کینٛہہ۔ أتھۍ پٮ۪ٹھ وَنہٕ بہٕ دٔلیٖل اکھ ایٖماندٲری پٮ۪ٹھ۔ یۄس یہِ ایٖماندٲری چھِ، یہِ کیٛاہ چیٖز چھِ، أتھۍ پٮ۪ٹھ وَنہٕ بہٕ تۄہہِ برونٛٹھ کنہِ آز یہِ دٔلیٖل۔ جنابِ عالی، دٔلیٖل چھِ أکِس زِنۍ ژَٹَن وٲلۍ سٕنٛز، یُس زیُن اوس ژَٹان بِچارٕ تہٕ کَرُن ٲسۍ أتھۍ پٮ۪ٹھ پَنُن گُزار۔ تہٕ اَکہِ دۄہ گٔے کٲمہ، ووٚتھ درٛاو یہِ زِنۍ ژَٹَن وول زیُن ژَٹنہِ۔ صُبحٲے ہیوٚتُن خانٛدارنہِ رۄخصت، ووٚتھ تہٕ گوٚو جنٛگلَس کُن روانہٕ۔ پَکان پَکان تہٕ ووت یہِ أکِس کٔنِس جنٛگلَس منٛز تہٕ لوگُن زیُن ژَٹُن۔ ژَٹان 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 ییٚلہِ یہِ گوٚو، أمِس ژٔج یہِ تَبٕر اَتھٕ منٛز نیٖرِتھ تہٕ اَتہِ اوس برونٛٹھ کَنہِ دٔریاب، یہِ سیٚدے أتھۍ دٔریابَس منٛز۔ تہٕ یہِ چھُ وٕچھان أتھۍ دٔریابَس کُن، یہِ چھُ دَپان، "مے اَتھٕ منٛز ژٔج یہِ مَکٕز، یہِ کِتھ کٲٹھۍ ژٔج نیٖرِتھ؟ ژٔج، اَتھ کیٛاہ کَرِ اِنسان؟ یہِ ژٔج اَتھٕ منٛز نیٖرِتھ، سیٚدے أتھۍ دٔریابَس منٛز۔" تہٕ پۄشتاوان چھُ یہِ، دَپان چھُ، "وۄنۍ کیٛاہ بَنہِ؟ مےٚ روٗد زیُن تہِ ژَٹنَے، بٔے وۄنۍ گَرٕ گژھٕ، بہٕ کیٛاہ ہٮ۪تھ گژھٕ؟ گَرِ خانٛدارنِس جواب وَنہٕ، بہٕ کیٛاہ وَنَس؟" چھُ یہِ پۄشتاوان، دَپان چھُ، "یہِ مَکٕز گٔے وۄنۍ اَتھ دٔریابَس منٛز۔" چھُ یہِ پروردگارَس منٛگان۔ دَپان چھُ پروردگار تہٕ پۄشتاوان چھُ پانسٕے سۭتۍ، دَپان چھُ، "مےٚ کِتھ کٲٹھۍ ژٔج یہِ اَتھٕ منٛز یہِ مَکٕز نیٖرِتھ؟ کَرے تہٕ کَرِ کیٛاہ وۄنۍ؟" تہٕ یہِ چھُ وۄنۍ أتھۍ دٔریابَس کُن مُدعے گٔنٛڈِتھ۔ اَتہِ ووٚتھ اچانکَن واو، اَمہِ دٔریاب منٛز کھوٚت اکھ بُزرگ، اکھ شخصا اکھ۔ تہٕ یُس یہِ زِنۍ ژَٹَن وول چھُ، یہِ گوٚو حٲران۔ یہِ چھُ دَپان، "اَمہِ منٛزَے کھوٚت یہِ بُزرگ تہٕ یہِ کیٛاہ کھوٚت؟" دَپان، أمۍ بُزرگَن دوٚپُس، دوٚپنَس، "زِنۍ ژَٹَن والیا، ژٕ کیٛاہ چھُکھ پریشان؟" تہٕ ہُہ گوٚو حٲران۔ دوٚپُن، وۄنۍ ییٚلہِ أمۍ ووٚن وۄنۍ اورَے، "ژٕ کیٛاہ چھُکھ پریشان؟" تہٕ بہٕ وَنہٕ أمِس حقیٖقت۔ دوٚپنَس، "ہے، مےٚ گٔے، وۄنۍ وَنَے بُزرگ شخصا، مےٚ گٔے اَتھ، ییٚمہِ منٛز ژٕ دٔریاب منٛز کھوٚتُکھ ہیوٚر، مےٚ گٔے أتھۍ منٛز مَکٕز۔ تہٕ وۄنۍ چھُس وَدان، وۄنۍ چھُس دَپان، وۄنۍ ہے کَرٕ تہٕ کَرٕ کیٛاہ؟ تیٚلے چھُس پریشان یَتھ بٔٹھِس پٮ۪ٹھ، چھُس وۄنۍ پَشتاوان۔ دَپان چھُس، وۄنۍ کیٛاہ کَرٕ؟ مےٚ گٔے مَکٕز۔" دوٚپُس، "اَدٕ ژٕ کیٛاہ چھُکھ پَشتاوان؟ ژےٚ دِمَے بہٕ مَکٕز کھٲلِتھ۔ ژٕ مہٕ بَر ٹٮ۪نشَن، ژٕ مہٕ بَر پریشٲنی، ژٕ مہٕ گٔے مویوٗس کینٛہہ۔" دَپان، أمۍ لَگوو ڈوٚنٛج واپَس، أمۍ کھوٚل اورٕ مَکٕز۔ دوٚپنَس، "رَٹھ سا، یہِ چھے چٲنۍ مَکٕز یۄس ژےٚ یَتھ منٛز گٔیے۔" دَپان، ہُہ گوٚو خۄش زبردست۔ دَپان، أمۍ پِلنٲو أمِس مَکٕز، أمۍ رٔٹ۔ دَپٮ۪س، "ہے، یۄس یہِ مَکٕز چھِ، یہِ چھَنہٕ میٛٲنۍ کینٛہہ۔ مےٚ چھِ باسان، یہِ چھُ سۄنہٕ سٕنٛز مَکٕز، کیونکہِ اَتھ چھُ یُس رنٛگ چھُ، یہِ چھُ سۄنہٕ رنٛگ اَتھ۔ مےٚ چھے نہٕ یہِ، یہِ چھَنہٕ میٛٲنۍ مَکٕز کینٛہہ۔ میٛٲنۍ مَکٕز چھِ بدل، سۄ چھے أتھۍ دٔریابَس منٛز، ژےٚ کھٲلٕتھ بدل اورٕ۔" دوٚپنَس، "اچھا، ٹھیٖک چھُ، تہٕ بہٕ دِمہٕ بیٛاکھ ڈوٚنٛج، بہٕ کھالہٕ چٲنۍ مَکٕز۔" تہٕ أمۍ بُزرگ شخصَن دِژ بیٛاکھ ڈوٚنٛج، أمۍ کھٲل بیٛاکھ مَکٕزا اورٕ تہٕ دِژنَس اَتھَس کٮ۪تھ، دوٚپنَس، "یِہوٚے مَکٕز چھے۔" دَپان، ییٚلہِ أمۍ زِنۍ ژَٹَن وٲلۍ یہِ وٕچھ، دوٚپنَس، "ہے نہ، یہِ اَکھ تہِ چھَنہٕ کینٛہہ۔ یَتھ چھُ چاندِ رنٛگ، مےٚ باسان، یہِ چھے چاندِ ہٕنٛز مَکٕز۔ یہِ اَکھ تہِ چھے نہٕ میٛٲنۍ مَکٕز کینٛہہ، یِم رَٹھ ژٕ دۄنوَے اوٗرۍ۔" دَپان، "ژٕ تھاو یِم أتھی، وَلہٕ بہٕ دِمہٕ بیٛاکھ ڈوٚنٛج، دِو چٲنۍ مَکٕز یِم أتھۍ، اَتہِ چھِ واریاہ مَکزٕ۔" تٔمۍ لَگٲو بیٛاکھ ڈوٚنٛج تہٕ أمۍ کھٲل ترٛیٚیِم اَکھ أمِس، یُس یہِ زِنۍ ژَٹَن وول چھُ، أمۍ سٕنٛزٕے مَکٕز کھٲلٕن۔ تہٕ دوٚپنَس، "رَٹھ تَلہ یہِ اَکھ وٕچھ، یِہوٚے ما چھے؟" دَپان، أمۍ زِنۍ ژَٹَن وول یُس اوس، أمۍ رٔٹ یہِ مَکٕز اَتھَس کٮ۪تھ، دوٚپنَس، "آ، شُکریہ تُہُنٛد، یِہوٚے مَکٕز چھِ میٛٲنۍ۔ تہٕ یِم زٕ مَکزٕ چھے نہٕ میٛانہِ کینٛہہ، یِم نہِ اوٗرۍ، میٛانہِ چھے نہٕ یِم کینٛہہ، بٔلۍ وَنَے اَپُز، میٛانہِ چھے نہٕ یِم کینٛہہ۔" دَپان، یُس یہِ بُزرگ شخص اوس، یہِ گوٚو سٮ۪ٹھاہ خۄش۔ تہٕ دوٚپنَس، "ژےٚ ہیوٗ ایٖماندار نفر چھُ مےٚ گۄڈٕنِکہِ لَٹہِ وٕچھمُت، ییٚمِس مےٚ سۄنہٕ سٕنٛز مَکٕز تہِ دِژ، ییٚمِس مےٚ چاندِ ہٕنٛز مَکٕز تہِ دِژ، تٔمۍ دوٚپُن، میٛانہِ چھیی نہٕ، یِم چھے سۄنہٕ سٕنٛز تہٕ یہِ اَکھ چھے چاندِ ہٕنٛز۔ دوٚپنَس، ژےٚ گوٚوُے میٛانہِ طرفہٕ وۄنۍ یِم زٕ مَکزٕ تہِ یِتھَے کٲٹھۍ فرٛی۔ ژٕ رَٹھ یِم زٕ مَکزٕ تہِ، بیٚیہِ رَٹھ یہِ پَنٕنۍ مَکٕز تہٕ یہِ گوٚوُے ژےٚ میٛانہِ طرفہٕ انعام۔ دَپان، یُس یہِ زِنۍ ژَٹَن وول اوس، یہِ گوٚو سٮ۪ٹھاہ خۄش تہٕ کوٚرُن شُکریہ ادا أمِس بُزرگ اِنسان سُنٛد۔ دوٚپنَس، ہے، شُکریہ چون تہٕ خۄدا تھٲینی وارِ وَتہِ۔ دَپان، ہُہ بُزرگ شخص، تٔمۍ لوٚگ بیٛاکھ ڈوٗنۍ، یہِ گوٚو غٲب۔ دَپان، أمۍ ژوٚٹ اَتھٮ۪ن وۄنۍ زیُن ویُن، یہِ سۄنہٕ سٕنٛز مَکٕز تہٕ یہِ چاندِ ہٕنٛز مَکٕز یۄس ٲسٕس، یہِ تہِ أنِن تہٕ بیٚیہِ اوٚنُن یہِ زیُن تہٕ بیٚیہِ أنِن پَنٕنۍ مَکٕز۔ ووٚتھ تہٕ درٛاو گَرٕ۔ گَرِ یُتھُے خاندارنہِ نِش ووت، دوٚپُس، ہے، یِتھ کٲٹھۍ گوٚو واقعہ، مےٚ گٔے مَکٕز تالابَس تہٕ تَتہِ کھوٚت یِتھ کٲٹھۍ اِنسان، اَکھ بُزرگ نفرا، تٔمۍ ہے کوٚر مےٚ اَکھ اِمتِحان۔ تٔمۍ ہے دوٚپ مےٚ، گۄڈٕ دِژنَم سۄنہٕ سٕنٛز مَکٕز، پَتہٕ دِژنَم چاندِ ہٕنٛز مَکٕز۔ مےٚ دوٚپُس، یِم چھے نہٕ میٛانہِ کینٛہہ۔ تہٕ ترٛیٚیِم اَکھ کھٲلٕن میٛٲنۍ مَکٕز۔ مےٚ دوٚپُس، یہِ اَکھ چھے میٛٲنۍ۔ دوٚپُن، یِم گٔیی ترٛٮ۪نوَے مَکزٕ ژےٚ۔ چٲنۍ ایٖماندٲری وٕچھِتھ دِمَے ژےٚ بہٕ یِم میٛانہِ طرفہٕ فرٛی ژےٚ یِم زٕ مَکزٕ، چاندِ ہٕنٛز تہٕ سۄنہٕ سٕنٛز۔ تہٕ یہِ اَکھ دِمَے ژےٚ بہٕ پَنٕنۍ مَکٕز۔ تہٕ مےٚ ہے اَنہِ وۄنۍ ترٛےٚ مَکزٕ۔ دَپان، یہِ خاندارٮ۪ن دوٚپنَس، ژٕ چھُکھ ایٖماندار، تیٚلہِ دیُتنی پروردِگارَن ایٖماندارُک پھل۔ سُہ آسی پروردِگار سُنٛد کانٛہہ دوسا ووسا، سُہ آوُے ژےٚ خواجہ خضر بٔنِتھ۔ تہٕ اَتھٮ۪ن چھُ اَتھ دٔلیٖل تَل یہِ اَسہِ سبق میلان، یۄس یہِ ایٖماندٲری چھِ، یہِ چھِ ہمیشہِ ساتھ اِنسانَس دِوان۔ دُکھ تہٕ درد دِیَس نہٕ کینٛہہ۔ یُس ایٖماندٲری سۭتۍ کٲم کَرِ، تَتھ چھِ برکت تہِ تہٕ تَتھ چھُ پروردِگار خۄش تہِ۔ یُس وۄنۍ بے ایٖمٲنی سۭتۍ کَرِ، تٔمِس چھُ پروردِگار اورَے ہاوان کانٛہہ تیُتھ بے ایٖمانا، یُس تٔمِس بے ایٖمٲنی کَرِ۔ یُس یورٕ کَرِ بے ایٖمٲنی، تٔمِس یی اورٕ تہِ اِنسان بے ایٖمانٕے۔ تہٕ پروردِگار دِیَس نہٕ تَتھ کَتھِ، دِیَس نہٕ تَتھ کامہِ ساتھ کینٛہہ۔ تہٕ بیٚیہِ کَرٮ۪س پروردِگار رُسوا، بیٚیہِ دِیَس نہٕ پروردِگار ساتھ، بیٚیہِ چھُس ناراض پروردِگار۔ اس لیے میانیو دوستو، ہمیشہِ گژھِ ایٖماندٲری ہاوٕنۍ۔ ایٖماندٲری ہٕنٛز کامہِ چھُ الگٕے مَزٕ اَکھ۔ یۄس ایٖماندٲری سۭتۍ کٲم کَرِ، تَتھ چھُس الگٕے لطف اَکھ یِوان۔ بے ایٖمٲنی چھُس نہٕ پروردِگار ساتھ دِوان کینٛہہ۔ تہٕ بیٚیہِ مِلو بیٚیہِ کُنہِ برونٛٹھ کُن بدل کُنہِ ویٖڈیوَس منٛز، بدل کُنہِ دٔلیٖلہِ پٮ۪ٹھ۔ تہٕ توٚتام السلام۔